السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر اَکھ سپیشَل چٹنی ریسِپی شِیر، یُس واریاہ دَوا چھِ لَگان یَتھ وَنٛدَس منٛز زُکامَس۔ تہٕ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ نِنۍ وۄزٕلۍ مَرژٕوانٛگَن، بیٚیہِ چھِ اَسہِ نِنۍ رُہَن۔ لیکِن ریسِپی سٹارٹ کَرنہٕ برٛونٛہہ کٔرۍزیو سون ویٖڈیو لایِک تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ 1K subscribers کٔرۍزیو برابر۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ ریسِپی سٹارٹ۔ تہٕ گۄڈٕنیتھٕے نِمو أسۍ یِم مَرژٕوانٛگَن، ہوٚکھۍ مَرژٕوانٛگَن چھِ یِم اَسہِ ثوبوٗت مَرژٕوانٛگَن نِمٕتۍ، بیٚیہِ نِموکھ أسۍ رُہَن پھٔلۍ پانٛژھ شےٚ۔ رُہَن چھُ اَسہِ بُزُن تہٕ یِم مَرژٕوانٛگَن چھِ، یِم ترٛاووکھ أسۍ گرم آبَس منٛز۔ 10-15 مِنٹَن تھاوو أسۍ تٔتھۍ منٛز ڈَکَن دِتھ۔ توٚتامَتھ تُلو أسۍ یِمَن رُہَن پھَلٮ۪ن، یِمَن تُلو أسۍ پٮ۪ٹھٕ یہِ دٮ۪ل تھوٚد۔ لیکِن یِم چھِ گۄڈٕ ضروٗری بُزٕنۍ۔ أتۍ چھِ یِمَن واریاہ اَصٕل مَزٕ گژھان اَتھ چٹنی۔ تہٕ تَمہِ پَتہٕ دَگو أسۍ یَتھ نیٚمہِ منٛز یِم رُہَن۔ تھوڑا گژھن یِم ثوبوٗتٕے روزٕنۍ، زیادٕ فاین پیسٹ گژھِ نہٕ یِمَن بَنُن کِہیٖنۍ تہِ نہٕ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ یہِ واریاہ دَوا یَتھ وَنٛدَس منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مَرژٕوانٛگَن، یِم اَسہِ ترٛٲومٕتۍ ٲسۍ یَتھ آبَس منٛز، گرم آبَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، یِم چھِ واریاہ سافٹ گٔمٕتۍ۔ اَصٕل پٲٹھۍ ترٛاووکھ أسۍ یِم سٲری أتھۍ منٛز، یِم تہِ دَگوکھ أسۍ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر، بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ، کَس کَس چھِ یِوان سٲنۍ یِم ریسِپی پَسنٛد تہٕ بیٚیہِ کَتہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ وٕچھان۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، یِتھ کٔنۍ چھِ یِمَن اَکھ پیسٹ بَناوُن۔ تَمہِ پَتہٕ نِمو أسۍ اَکھ کَرٲے، اَتھ منٛز ترٛاوو تیٖل۔ تیٖل چھُ تھوڑا زیادَے پَہمَتھ اَتھ ترٛاوُن۔ اَتھ منٛز ترٛاوو أسۍ یہِ پیسٹ بَنومُت چھُ اَسہِ، یہِ ترٛاوو أسۍ أتھۍ منٛز، ییٚلہِ تیٖل یی۔ اَتھ منٛز ترٛاونہٕ پَتہٕ کَرُن أسۍ یہِ تھوڑا فرٛاے۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ فٲیدٕ تہِ دِوان یہِ وَنٛدَس منٛز یہِ چٹنی۔ تَمہِ پَتہٕ ییٚلہِ أسۍ اَتھ تٔلیُن دِمو اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن ٹیسٹ ایکارڈِنٛگ، کَرُن مِکٕس اَصٕل پٲٹھۍ۔ یہِ مِکٕس کرنہٕ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بٲدیان اَکھ چمچہٕ، بیٚیہِ ترٛاوو أسۍ أدرَکھ یُس چھُ تَمیُک پوڈَر اَکھ چمچہٕ۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن، یہِ ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ۔ اَسہِ ترٛوو اوٚڑ چمچہٕ مرژٕوانٛگَن تہِ، بیٚیہِ ترٛوو اَسہِ ٹھوٗل۔ ٹھوٗل سۭتۍ چھِ اَتھ واریاہ مَزٕ یِوان اَتھ ریسِپی۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، یِتھ کٔنۍ چھِ بَنان یہِ۔ وۄنۍ ہٮ۪کو أسۍ یہِ آرام سان کھٮ۪تھ بَتَس سۭتۍ۔ واریاہ مَزٕ چھُ اَتھ ریسِپی گژھان۔ تُہۍ کٔرۍزیو ضروٗر ٹرٛاے یہِ یَتھ وِنٹَرَس منٛز۔ اُمید چھِ کران کہِ تۄہہِ آسہِ پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، چَنَل کٔرۍزیو سَبسکرایب۔ اللہ حافظ۔